آز چھِ مےٚ تُہنٛدِ باپتھ اوٚنمُت ژورِ قٕسمہِ آنچار۔ اَمہِ علاوٕ چھُ نِشاستہٕ تہِ تُہنٛدِ باپتھ ایویلیبل، یعنی کہِ ذایقہ آز کشمیٖری کِچنُک سٮ۪ٹھٕے مزٕدار، ذایقہٕ دار تہٕ خوشبوٗ دار آنچار۔ یہِ چھُ خٲلِص مۄنجہِ ہاکُک آنچار تہٕ اَمہِ علاوٕ چھُ یہِ بیٖٹ روٗٹ، یہِ چھُ خٲلِص بیٖٹ روٗٹ۔ یہِ دِمو أسۍ تٔمۍ سٕے مِکس کٔرِتھ، ییٚمِس دِلچسپی آسہِ، تِکیٛازِ کینٛہَن چھُ گژھان پَتہٕ شک، یہِ ما چھُ رنٛگ، یہِ چھُ وۄزُل نار ہیوٗ آسان رنٛگَس منٛز، زَن چھُ خوٗن آسان اَمیُک رَس۔ اَمہِ علاوٕ چھُ تُہنٛدِ باپتھ یہِ مِکس ویج آنچار تہٕ بیٚیہِ خٲلِص گازرٮ۪ن ہُنٛد آنچار۔ اَمہِ آنچارٕ باپتھ چھِ اَسہِ أنمٕژ یہِ 1 کِلوٗ بوتل، اَتھ منٛز چھُ 1 کِلوٗ آنچار واتان۔ تہٕ بہتر گٔیو تُہۍ کٔرِہو 1 کِلوٗ آرڈر تہٕ اَتھ بوتلہِ منٛز چھُ آنچار روزان سیف تہِ۔ آنچارٕ علاوٕ چھُ یہِ سپیشل نِشاستہٕ تہِ اَسہِ نِش، تُہۍ ہیٚکِو اَمہِ باپتھ تہِ آرڈر دِتھ۔ کینٛہہ ویٖوَر چھِ وَنان، نہ، اَسہِ دیٖتو اوٚڑُے کِلوٗ، تہٕ تُہۍ تہِ ہیٚکِو آرڈر کٔرِتھ۔ وۄنۍ ییٖتِس کالَس ماہِ مُبارک چھِ، تۄہہِ دِمو تِمنٕے ڈَبَن منٛز، یِمَن منٛز اَسہِ اوترٕ دیُت آنچار۔ وۄنۍ گوٚو، مےٚ چھِ یہِ مِلٹَنٕچ سپیشل بٲتل أنمٕژ، یَتھ چھِ پٲتلہِ 60 رۄپیہِ قۭمَتھ۔ اَتھ منٛز چھُ تۄہہِ تامَتھ آنچار واتان سیف۔